السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یِمن کورِ مالٮ۪ن یہِ پریشٲنی چھِ، أسۍ پننہِ کورِ کس سۭتۍ کرو نکاح۔ یِمن باین یہِ پریشٲنی چھِ، أسۍ بیٚنہِ نکاح کرو تہٕ کس سۭتۍ کرو۔ أسۍ وٕچھو یتھ ویڈیو کلپہِ منٛز أسۍ کیٛاہ ہیٚچھنٲوۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اگر تُہۍ پننہِ کورِ بیٚیہِ کٲنٛسہِ نکاح ییٚلہِ کٔرِو اور تۄہہِ کُس چیٖز چھُو تِمن لڑکن اندر وٕچھُن، یِمن سۭتۍ تُہۍ نکاح ہیٚکِو کٔرِتھ۔ نبی کائنات صلی اللہ علیہ وسلم سٕنٛز زٕ کورِ آسہٕ نکاحن حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ گۄڈٕنِچ کوٗر ٲس نکاحن حضرت عثمان غنی رضی اللہ تعالیٰ عنہس حضرت رقیہ۔ ییٚلہِ حضرت رقیہ بٮ۪مار پیٚیہِ اور تَمہِ پتہٕ کوٚر أمۍ حضرت رقیہ رضی اللہ تعالیٰ عنہن ییٚمہِ فٲنی دُنیا نِش رۄخصت۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس ووٚتھ خیال، حضرت رقیہن کوٚر ییٚمہِ فٲنی دُنیا نِش رۄخصت اور وۄنۍ ژھیوٚن میون رشتہٕ حضرت نبی رحمت صلی اللہ علیہ وسلم سۭتۍ۔ اور تَمہِ پتن دیُت دوٚیِم کوٗر حضرت نبی کائنات صلی اللہ علیہ وسلمن حضرت عثمان غنی رضی اللہ تعالیٰ عنہس، ییٚمِس کورِ ہُنٛد ناو اوس حضرت ام کلثوم۔ بہرحال، یِم آسہٕ زٕ کورِ نکاحس منٛز حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ گوٚو نبی رحمت صلی اللہ علیہ وسلمن دِژ زٕ کورِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ حضرت نبی کائنات صلی اللہ علیہ وسلمن دیُت اکھ اشارٕ پننٮ۪ن اُمتین، او میانیو اُمتیو، اگر تُہۍ تہِ پنُن رشتہٕ کٲنٛسہِ حوالہٕ کٔرِو، گۄڈٕ سُہ گژھِ آسُن کلمہٕ گو مُسلمان، تَمہِ پتہٕ گژھِ آسُن سُہ نماز پرن وول، سُہ گژھِ آسُن پٔزۍ یور، سُہ گژھِ آسُن سخاوت کرن وول، سُہ گژھِ آسُن نرم دل، یعنی کہِ تٔمِس منٛز گژھن یِم اصل اصل خصلت آسنہِ، اور تٔمۍ سٕے کٔرِو پنٕنۍ کوٗر حوالہٕ، یعنی کہِ تٔمۍ سٕے کٔرِو پنٕنۍ بیٚنہِ حوالہٕ، اور تٔمۍ سُنٛد عزت تھایہِ سُے، ییٚمِس اندر یِم چیٖز آسن۔ اگر آز یتھ سماجس منٛز وٕچھو، یتھ سماجس منٛز آز وٕچھو، کانٛہہ چھُنہٕ پنُن مول یِم چیٖز وٕچھان۔ کیونکہ گۄڈٕنیتھ چھِ اَسہِ دیٖندٲری وٕچھِنۍ، کیونکہ نبی کائنات صلی اللہ علیہ وسلمن وٕچھ گۄڈٕنیتھ أمِس اندر چھا دیٖندٲری، یہِ کوتاہ سخی چھُ، یہِ کوتاہ رحم دل وول چھُ۔ پننہِ کورِ یا پننہِ بیٚنہِ کٔرِو تِمنٕے حوالہٕ یِم دیٖندار آسن، یِم سخی آسن، اگر أمیٖر تہِ آسن، مگر تِم گژھن سخاوت کرن وٲلۍ آسٕنۍ۔ یعنی کہِ تِم گژھن نرم دل آسٕنۍ، تِم گژھن پانٛژن نمازن ہٕنٛدۍ قٲیِم تہٕ دٲیِم آسٕنۍ۔ متہٕ کٔرۍتو پننہِ کورِ تِمن حوالہٕ یِمن نہٕ دیٖنس سۭتۍ کانٛہہ وابستہٕ آسہِ۔ صرف پوٚرُکھ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اور تَمہِ پتہٕ چھِ نماز پران کینٛہہ۔ متہٕ کٔرۍتو پننہِ کورِ تِمن حوالہٕ کینٛہہ، کیونکہ تِم زانن نہٕ تُہنٛزن کورٮ۪ن ہُنٛد عزت کیٛاہ گوٚو۔ حضرت نبی کائنات صلی اللہ علیہ وسلم دِژ توے دوٚیِم کوٗر حضرت عثمان غنی رضی اللہ تعالیٰ عنہس حضرت ام کلثومہ، کیونکہ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ پوٚک گۄڈٕنیتھ اصل طریٖقہٕ سان، اصل رویہِ سان حضرت رقیہ سۭتۍ۔ امے موٗجوٗب دیُت دوٚیِم نکاح جناب محمد رسول اللہ صلی اللہ علیہ وسلم پنٕنۍ کوٗر، پنٕنۍ لختہٕ جگر حضرت ام کلثوم، حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ بہرحال، یہِ ویڈیو کلپہِ سۭتۍ آسیو تۄہہِ واریاہ کینٛہہ فِکرِ توٚرمُت اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔